یہِ چھُ آل انڈیا ریڈیو ترٕتھ ولدِ ٹاس۔ وۄنۍ بوٗزِو تُہۍ میانہِ زیٚوِ ناس تراس خبرٕ۔ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛدِ خٲطرٕ اکھ بٔڑ بار خۄشخبری۔ رننہٕ پاکوٕنۍ کِس گیس کِس نرخ نامس منٛز ہُرٮ۪ر، بجلی فیس معاف، راشن مُفت۔ خبرٕ پریشٲنی سان۔ وزیر خوراکن چھُ لوٗکن ووٚنمُت زِ رننہٕ پاکوٕنۍ کِس گیسس منٛز یِیَن عنقریب 2000 رۄپیہِ ہُرٮ۪ر کرنہٕ، تِکیازِ یِہوٚے چھُ سُہ گیس ییٚمۍ زن سانٮ۪ن ماجن بیٚنٮ۪ن ہٕنٛدۍ اتھٕ، پلو تہٕ بانہٕ تمن گژھنہٕ نِش پتھ رٔٹۍ۔ تہٕ ووٚنمُت چھُکھ زِ تمام زنہِ گژھن LPG gas جلد از جلد مۄکلاونٕچ کوٗشش کرٕنۍ، تِکیازِ یِنہٕ وٲلِس وقتس منٛز گژھِ نہٕ باقین لوٗکن سوٚمب اکھ گیس مٔٹ تہِ دٔستیاب روزٕنۍ۔ پاور ڈیولپمنٹ ڈپارٹمنٹن تہِ چھُ اکھ خبر رساں ایجنسی مُطابق ووٚنمُت زِ یتھ گرس منٛز اکہِ کھۄتہٕ کم بجلی لمپ لبنہٕ یی، تٔمِس یِن فیسس منٛز 700 رۄپیہِ ہُرٮ۪ر کرنہٕ۔ البتہ یتھ گرس منٛز 10 لمپو کھۄتہٕ زیادٕ تہٕ heater, boiler, washing machine, fridge, room heater, geyser تہٕ بٔڑۍ بٔڑۍ ٹرانسفارم برونٛہہ کالہِ پٮ۪ٹھ چلان آسن، تِمنٕے ہوت یی بجلی فیس معاف کرنہٕ۔ یِم خبرٕ چھِو تُہۍ دۄنوٕیو کنو سۭتۍ بوزان۔ آز آو جواہر ٹنل کراس کران کران أکِس مٔہِس تہٕ دۄن ہستن درمیان پانہٕ ؤنۍ ٹکر، یتھ دوران اکھ ہوٚس موقعسٕے پٮ۪ٹھ ہلاک سپُد تہٕ دوٚیمِس ۂسِس پھٕٹۍ زٕ دند، ییٚمہِ پتہٕ موہ ہندوستان کِس أکِس کوٗنس منٛز گرفتار کرنہٕ آو۔ گورنمنٹن چھُ تازٕ تازٕ اعلان کوٚرمُت زِ ییٚمِس نفرس ییٖتۍ گونٛژھ وال آسن، تٔمِس یی تیٖژاہ رقم تٕہنٛدِس بینک کھاتس منٛز اجرا کرنہٕ۔ راتھ آو نامعلوم جایہِ أکِس کاندٕرۍ وانس منٛز أکِس تندوٗرس منٛز اکھ زوردار دھماکہٕ پیش، یتھ دوران ستھ ژۄچہِ وُرۍ تہٕ ترٛےٚ لواس موقعسٕے پٮ۪ٹھ ہلاک سپٕدۍ، یتھ منٛز زن زٕ ٲبۍ ژۄچہِ زخمی سپدِتھ ایمبولینسہِ منٛز نزدیٖکی گرٛٹس پٮ۪ٹھ منتقل کرنہٕ آیہِ۔ ٹریفک کنٹرول روم پریس بیان مُطابق یِن عنقریب یِہُس ؤریَس منٛز زیادٕ گرمی مدنظر تھٲوِتھ مَہٮ۪ن تہٕ مَچھَن ہُنٛد اکھ بوٚڑ بار گروپ پنجاب پٮ۪ٹھ کٔشیٖرِ کُن روانہٕ کرنہٕ۔ تمام والدینن چھُ وننہٕ آمُت زِ تِم گژھن پننِس پانس تہٕ خاص کر پننٮ۪ن نوزائیدٕ بچن اومُے تیٖل مٔتھِتھ تھاوٕنۍ، تاکہِ مٔہۍ گژھن انجیکشن کرنس منٛز ناکام۔ موسم۔ موسمیات کہِ اکہِ اطلاع مُطٲبِق چھُ آیندٕ 24 گھنٹن دوران أکِس دۄن جاین وُزملن تہٕ گگراین سۭتۍ رسگول وسنُک امکان۔ تمام لوٗکن چھُ وننہٕ آمُت زِ تِم گژھن پننٮ۪ن پننٮ۪ن مکان چھتن پٮ۪ٹھ شۄنٛگٕنۍ، تِکیازِ کانٛہہ خۄش قسمت ما آسہِ یِہنٛدِس ٲسس منٛز سیٚدِ سیوٚد رسگول گٔژھِتھ ہیٚکہِ۔ ناظرین، أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹِن اند۔ ٲسِن اجازت۔ خدا حافظ۔